بیٚیہِ پیوٚو پتھر۔ دپان ییٚلہِ بیٚیہِ لٹہِ کان کوٚرُن چِلَے کمان، دپان بیٚیہِ پیوٚو پتھر۔ دوٚپنس، اے ہُرملا، ہے ژٕ چھُکھ یِوان سنگ دِل ماننہٕ، کان کیازِ پیٚیہِ پتھر؟ دوٚپنس، بہٕ ییٚلہِ کان چھُس تُلان، مےٚ چھُ آلو گژھان اوترو۔ مگر سۄ کۄس ٲس؟ حضرت زہرا درٛامُت سۄرگہٕ۔ مگر کِتھ پٲٹھۍ وَنان حضرت سید الشہداء ییٚلہِ جناب علی اصغر ہیوٚتُن دفناوُن، کیٛاہ ووٚننس؟ ووٚننس، پتروو یُتھ نہٕ بہا۔ مگر ییٚلہِ جسد نازنیٖن اوسُس جناب علی اصغرن پننٮ۪ن اَتھن منٛز، اَمہِ وِزِ پھیوٗر نجف کُن، دوٚپنس، مُشکِل کُشا بابو، خیبر تُہُنٛد آسان اوس بابو، بس علی اصغرٕنۍ مرگن دربلا کُن بابو، اَدٕ پانے دۄہ۔ نہ، ییٚلہِ کانٛہہ آسہِ نا مٔرِتھ تُہُنٛد، اَتھ گژھن نہٕ واریاہ آسٕنۍ، مگر حضرت سید الشہداء کُنے زٔنۍ، أمِس نہٕ کٕہٕنۍ۔ دَپان اَمہِ وِزِ پھیوٗر فرات کُن، کیٛاہ دوٚپُن؟ دوٚپنَس، وفادار بارو، اے یہِ چھُ وقتہٕ شیخ ضروٗر زبان۔ سادات مومن و مومنات و بر اموات حاضرین، خصوصاً صادق خان سٕنٛدٮ۪ن امواتن اسلافن، حاضرین و غائبین ہٕنٛدٮ۪ن امواتن اسلافن، علماء اعلام، حجۃ الاسلام و ذوی الحقوق، آقای خمینی و آقای خمینی و دیگر علماء اعلام، آبائے مرحومان، مولیان مرحومان و تاج مرحومین امسال ثواب الفاتحہ۔ ابھی اور عزادار دائرے آ رہے ہیں، تو جوں ہی وہ امام بارہ میں پہنچیں گے، ہم پھر سے لائیو آئیں گے۔ تہٕ تُہۍ روٗزِو تیٖتِس کالَس وٕچھان۔ أسۍ یِمو بیٚیہِ لایِو یُتھُے اِمام بارَس منٛز باقٕے محلَن ہٕنٛدۍ دٲیرٕ یِن، تہٕ أسۍ کَرو بیٚیہِ لایِو۔ تہٕ 5-10 مِنٹَن منٛز واتَن تِم یور اِمام بارَس منٛز، تہٕ أسۍ یِمو بیٚیہِ تُہٕنٛدِس خدمتَس منٛز بیٚیہِ لایِو۔ السلام علیکم۔